أسی چھِنا ونان یہوٗدۍ ختم، نصارا ختم، یِم کٲفِر تِم چھِنہٕ اسہِ نِش کُنہِ جایہِ مُجراسٕے۔ پتہٕ کُس بچیو؟ پتہٕ بچے أسۍ۔ وۄنۍ أسۍ کیٛاہ چھِ کران؟ سوال چھُنا یہِ اسہِ پانس پٮ۪ٹھ۔ حالانکہ مےٚ چھِ أڑۍ لیکھان پتہٕ میسیجن، مےٚ خۄداے سٕنٛدِ پاسہٕ ماس کران پننِس قومس، چھُکھ پننِس قومس کرٹِسایز کران۔ بالآخر مےٚ چھا مثلاً امرناتھ یاترایہِ گژھُن گۄپھایہِ منٛز، تتہِ چھُ ونُن تِمن؟ اسہِ چھُنا گرس منٛز مسلہٕ، یہِ کٔمِس چھُ ونُن؟ نہ حظ، ژٕ وَن، أسۍ گژھو جنتس، یِم چھِ بہتریٖن قوم، تہٕ یِم باقٕے حظ پتہٕ پامہٕ دِوان۔ تِمن پرٛژھِو، تُہۍ کوٚت وٲتِو؟ بیٛاکھ اگر وَنو أسۍ، مثلاً، اَسہِ حظ چھِ سُنی برادری پامہٕ دِوان، خوب، تِمن کرو، اَنوکھ برونٛٹھ کُن، وَن سا کوٚت کَتہِ چھُو؟ کتھ چھِ اکہِ دیندار معاشرٕچ، سیکولر دیندارن ہٕنٛز نہٕ کینٛہہ۔ سیکولر دیندارن، تِم چھِ اَسہِ واریاہ۔ شی چھُ کانٛہہ کُنہِ جایہِ بوٚڑ بار ڈاکٹر تہِ، شی چھُ کُنہِ جایہِ بوٚڑ بار انجینئر، شی چھُ کُنہِ جایہِ بوٚڑ بار بٔڑِس أکِس تھنک ٹینک منٛز اکھ ممبر تہِ۔ مگر کُس چھُ یہِ؟ کُس مُسلمان؟ آیا واقعاً دیندار؟ یعنی سُہ یۄس تھیوری بناوان چھُ، سُہ چھا سُہ قرآن منٛز کڑان؟ سُہ چھا سُہ احادیث رسول منٛز کڑان؟ کِنہٕ نہ؟ چوٗنٛکہِ أمِس چھُ ناو سید ہادی، لذا چھُ یہِ عٲلمِ دیٖن۔ چوٗنٛکہِ یہِ چھُ ونان دیٖنی کتھ۔ نہ، مُمکِن چھُ بہٕ آسہٕ سیکولر دیندار۔ تعداد چھِ سٲنۍ دۄہ کھۄتہٕ دۄہ بڑان۔ کمن دیندارن ہٕنٛز؟ یِم سیکولر دیندار۔ تہٕ سیکولر دیٖن چھُ اَسہِ پسند۔ سیکولر دیٖن چھُ اَسہِ بالکل پسند۔ أسۍ چھِ دیندار، مگر دیٖن ہیٚکہِ نہٕ اَسہِ حکوٗمت کٔرِتھ، دیٖن ہیٚکہِ نہٕ اَسہِ پٮ۪ٹھ حُکمرٲنی کٔرِتھ کینٛہہ، دیٖن ہیٚکہِ نہٕ سٲنِس سماجس پٮ۪ٹھ حُکمرٲنی کٔرِتھ کینٛہہ۔ اَمہِ ساتہٕ گوٚو وَٹُن شریعت تہِ تہٕ دیٖن تہِ۔ اَسہِ کیٛاہ اَتھ سۭتۍ؟ أسۍ چھِ سُہ مجلسہٕ، میٖلاد، 15 شعبان، درگاہ، کربلا، اور گٔے أسۍ سارنٕے برونٛٹھ برونٛٹھ۔ اور گٔے سارنٕے برونٛٹھ۔ مٲنۍ تو تُہۍ، حالت چھِ سٲنۍ یہِ کہِ سانہِ کورِ، راتھ کوٚرُم عرض حجابس پٮ۪ٹھ، حجاب چھُنہٕ کورِنٕے یوت، حجاب چھُ مردن تہِ۔ أسۍ چھِ گرس منٛز، مےٚ چھِ کوٗر، یہِ چھِ نیران نٮ۪بر۔ کوٚت چھُس گژھُن؟ بازر، ٹیوٗشن، سکوٗل، یونیورسٹی، یا مثلاً تفریح، یہِ درٛاے نٮ۪بر۔ یہِ چھِ لاگان ٹراوزر تہٕ ٹی شٲرٹ۔ ٹراوزر تہٕ ٹی شٲرٹ۔ بہٕ بے غٲرت مول چھُس وٕچھان، بہٕ بے غٲرت بوے چھُس وٕچھان، أمِس چھِ پلو پٮ۪ٹھ لٲگِتھ، لباس چھُس نہٕ کینٛہہ۔ یہِ چھُ بالکل، مٲنۍ تو تُہۍ، عریان۔ پلو چھِ ٹی شٲرٹ تہِ یِم چھِس لٲگِتھ۔ بہٕ دیندار یُس جمعہس فرض زٲنِتھ گژھان چھُ کوٚت پرنہِ، ہے، دب چھِم لگان، گۄڈٕنیتھٕے گوٚژھُس واتُن۔ اگر ہمسایہِ مسجد چھم، گۄڈٕنیتھٕے چھُس واتان نمازِ اول وقت، گوٚژھُم نہٕ فوت گژھُن کینٛہہ۔ میٲنۍ کوٗر، میٲنۍ بیٚنہِ، میٲنۍ رشتہٕ دار، یِم چھِ نیران نٮ۪بر۔ یِم چھِ تِتھ کٔنۍ آسان، یِہُنٛد ڈریس اپ چھُ آسان کہِ انسان چھُ 10 منٹن یہِ سونٛچان کہِ یہِ ہیٚکہِ نہٕ کُنہِ صوٗرتس منٛز مُسلمان ٲسِتھ، کُنہِ صوٗرتس منٛز۔ مگر پتہٕ چھِ ونان، نہ حظ، یہِ گٔے نا فلٲنۍ سٕنٛز کوٗر، یہِ گٔے فلٲنۍ سُنٛد بیٚنہِ۔ یہِ کِتھ کٔنۍ چھِنہٕ أسۍ وٕچھان؟ دیٖندار شخص، یہِ چھُ آسان بڑٕ، الحمدللہ، أسۍ چھِ سٲری دیٖندار، مگر أمِس چھِ وَنان، ہے، یہِ کیٛاہ بنووُتھ ژےٚ زیادَے وۄنۍ یہِ مسلہٕ؟ آز چھُ فیشن یِہوٚے، آز چھُ دُنیا یِہوٚے، وۄنۍ کَتہِ کَرو أسۍ یِمَن عذاب، تھاووکھ یِم؟ تیٚلہِ کیٛاہ اوس یہِ رسول اکرم صلی اللہ علیہ وسلم فرماوان؟ تیٚلہِ کیٛاہ؟ یہِ چھُنہٕ وۄنۍ، أسۍ ہٮ۪کو نہٕ پرٛٮ۪تھ کانٛہہ چیٖز دیٖنی وۄنۍ قبوٗل کٔرِتھ۔ وۄنۍ یہِ چھُ دُنیا، وۄنۍ چھُ واریاہ چیٖز پٮ۪وان کَرٕنۍ۔ أمِس چھِ وَنان سیکولر دیٖندار۔ أمِس گژھِ نہٕ کُنہِ جایہِ مُشکِل کینٛہہ، یہِ چھُ ہُمن سۭتۍ تہِ تیُتھُے، یِمن سۭتۍ۔ اتھ دیٖنس چھُ مزٕ، کیازِ یہِ دیٖن چھُنہٕ اَسہِ وَنان ژٕ کیٛاہ کر، ژٕ کیٛاہ مہٕ کر، بلکہِ یہِ سیکولر دیٖندار چھُ وَنان دیٖنس ژٕ کیٛاہ کر، ژٕ کیٛاہ۔ لذا چھِ أسۍ وَنان، ہے، وۄنۍ نماز امامہ بنوو اَسہِ، جمعہس بنوو، جماعتس بنوو، وٲعظہ بنوو، وۄنۍ چھِو تُہۍ وَنان، ہے، وۄنۍ بنٲوُن ولی تہٕ وۄنۍ چھُ ولی سٕنٛز حکوٗمت اَسہِ پٮ۪ٹھٕ کَرٕنۍ، وۄنۍ کَتھ أنِو أسۍ تُہۍ تنگ؟ وۄنۍ کتھ کِژھ چھُ؟ یہِ ولی ونیو تۄہہِ، تۄہہِ کِتھ کٔنۍ چھُو وۄتھُن سماجس منٛز، یہِ ولی ونیو تۄہہِ، تۄہہِ کِتھ کٔنۍ چھُو بِہُن سماجس منٛز، یہِ ونیو تۄہہِ، تُہۍ ییٚلہِ کُنہِ مرن محفلہِ منٛز گٔژھِو، کیُتھ ڈریس لٲگۍزیو، ییٚلہِ خاندر محفلہِ منٛز گٔژھِو، کیُتھ ڈریس لٲگۍزیو، ییٚلہِ گیمز گِنٛدنہِ گٔژھِو، کُس ڈریس لٲگۍزیو، ییٚلہِ تفریح گٔژھِو، کُس ڈریس۔ اکوے ڈریس ونیو نہٕ تۄہہِ یہِ لاگُن کینٛہہ۔ مرن وانہِ تہِ سُے، ہُتھ تہِ سُے، حساب کتابٕے نہٕ کِہیٖنۍ، یہِ کیٛاہ، ہُہ کیٛاہ، یِمے عجیٖب غریٖب شخصا پکان۔ یہِ ونیو تۄہہِ شانہٕ حساب، ژےٚ کۄس حیثیت چھے، ژٕ کیُتھ بناو پنُن پان۔ بیوٗٹھ سا یہِ انٹرفیئر کرنہِ سانہِ پرسنل لایفہِ منٛز۔ جواب چھُ آسان یی، پرسنل لایفہِ منٛز گژھِ نہٕ انٹرفیئر کرُن۔ خب، دیٖن کمہِ خٲطرٕ چھُ تیٚلہِ؟ نہ چھان نیٚبرٕ مانان، ییٚتنَس پبلک لایف چھے، تتہِ تہِ چھُکھ نہٕ مانان کِہیٖنۍ۔ وۄنۍ ییٚلہِ پرسنل لایف پٮ۪ٹھ ونان چھِ، دپان، یہِ تہِ لگہِ نہٕ کِہیٖنۍ، تہٕ وۄنۍ کتہِ نَس لوٚگ دیٖن؟ کٲفی چھُ نٮ۪مازِ پانٛژھ وقت پٔرۍ، وۄنۍ کتھ چھُ اَسہِ یوٗت طوٗفانہ وٕچھُن؟ ستم بالایہِ ستم چھُ یہِ قوم ییٚمہِ تھاٹہِ چھُ ژھانڈان جنت، رضوان، برکات، طوٗفان، خیر امت۔ یِمن چھِ مُصیبتن پتہٕ لاگان۔